آیہِ تہٕ یتھ منٛز ضروٗر اذکار ختم المعظمات تہٕ امہِ علاوٕ یِمن صاحبن ہٕنٛدۍ کینٛہہ توثیقات موٗجوٗد یِہنٛد نشاندہی کرنہٕ آیہِ۔ سُے اوس تہٕ سُے آسی، سُے سُے کٔرزِ حظ وو، سُے سٲری اندیشہٕ کاسی حظ وو پایس پٮ۪ٹھ۔ سُے اوس تہٕ سُے آسی، سُے سُے کٔرزِ حظ وو، سُے سٲری اندیشہٕ کاسی حظ وو پایس پٮ۪تو۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ تُہۍ سارنٕے وٕچھن والٮ۪ن دوستن میون مایہِ بوٚرُت سلام۔ تہٕ بہٕ چھُس تۄہہِ سۭتۍ بٹ ساحل یتھ پروگرامس منٛز جُڑِتھ۔ ناظرین، أسۍ چھِ وٕنکیٚس بالکل موجود ضلع کۄلگامہِ پٮ۪ٹھ تقریباً 10 پٮ۪ٹھ 12 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ علاقس زن ناو چھُ مالون علاقہٕ۔ ناظرین محترم، ییٚتہِ زن از عرس مبارکُک انعقاد سپدیو، چوٗنٛکہِ اسہِ ٲس امہِ برونٛہہ یۄس اناؤنسمنٹ کٔرمٕژ ٲس لایوس منٛز، تۄہہِ سارنٕے دوستن ہُنٛد زن عرس مبارک مناونہٕ آو حضرت سید بدیع الدین زندہ شاہ مدار رحمت اللہ علیہ۔ تہٕ ناظرین محترم، اسہِ سۭتۍ چھِ ییٚتہِ گامٕکۍ بسکیٖن، یِہُنٛد ناو چھُ سجاد صٲب، تہٕ یِم یژھن کینٛہہ باوُن تہٕ امہِ علاوٕ کینٛہہ پیغام چھُ عرس مبارک دِوان یتھ عرس مبارکس منٛز، تہٕ بیٚیہِ ییٚمہِ زیارت شریفٕچ کیٛاہ خصوٗصیت چھِ، سۄ واتناوو أسۍ تۄہہِ تام یتھ پروگرامس منٛز۔ تہٕ روٗزِو یتھ سۭتۍ جُڑِتھ۔ ناظرین محترم، آز یُس زن عرس مبارک مناونہٕ آو 16 تہٕ 17، یُس ییٚتہِ زن عرس مبارک مناونہٕ آو، خاص طور پر اگر کتھ کرو عرس مبارکس پٮ۪ٹھ ٲسۍ کُنہِ تہِ مذہبٕکۍ لُکھ یتھ عرس مبارکس منٛز شرکت کران نظر۔ حضرت یِمو نِش چھِ، یِمن نِش زون اَسہِ یہِ کہِ کرامات چھِ ییٚتِچ واریاہ، البتہ وٕنکیٚس چھُنہٕ یِمن ییٚتٮ۪ن یاد پٮ۪وان کِہیٖنۍ۔ امہِ علاوٕ اگر أسۍ کتھ کرو، مُختٔلِف طرفاتن سٲنۍ ولی کاملین پھیٖرمٕتۍ، یِہُنٛد مُدعا مقصد کیٛاہ چھُ روٗدمُت۔ ناظرین محترم، یہِ ہوو تۄہہِ اَسہِ اکھ لۄکٕٹ مۄکٕٹ سٹوری یۄس زن وٕنکیٚس ٲس حضرت سید بدیع الدین شاہ زندہ شاہ مدار رحمت اللہ علیہ۔ یِہنٛز زیارت شریف واقع چھِ ضلع کۄلگامہِ پٮ۪ٹھ تقریباً 10 پٮ۪ٹھ 12 کلومیٹر دوٗر مالون علاقس منٛز، تہٕ ییٚتہِ زن از عرس مبارکُک انعقاد سپدیو تہٕ یتھ منٛز دوٗر دراز علاقو پٮ۪ٹھ لُکھ شرکت کرنہِ آیہِ تہٕ یتھ منٛز درود و اذکار ختم المعظمات تہٕ امہِ علاوٕ یِمن صاحبن ہٕنٛدۍ کینٛہہ تبرکات موٗجوٗد یِہنٛد نشاندہی کرنہٕ آیہِ تہٕ لُکھ ٲسۍ بڑٕ جوش و خروش سان، بڑٕ ادب و احترام سان یتھ عرس مبارکس منٛز نظرِ گژھان تہٕ کٔرٕکھ پنٕنۍ حٲضری قبوٗل یتھ زیارت شریفس منٛز۔ ناظرین، تۄہہِ پاوو ژٮ۪تس یہِ وائس آف صوفیزم سُہ پلیٹ فارم وادی کٔشیٖرِ ہٕنٛدۍ مُختٔلِف توٲریٖخ، بزمِ توٲریٖخ پروگرام یا بزمِ ملاقات، وادی کٔشیٖرِ ہٕنٛدۍ یۄس تہِ توٲریٖخ چھِ، تِہنٛز حالات زندگی، تِہنٛز کانٛہہ کرامات تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش چھِ روزان۔ تہٕ آز ٲسۍ أسۍ مالون علاقس منٛز، تۄہہِ تام واتناوو أسۍ یہِ سٹوری۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ چھِ اُمید کہِ یہِ پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرُن تہٕ کمنٹن منٛز لیکھزیو پنٕنۍ راے ضروٗر کہِ پروگرام کیٛاہ پسنٛد آوٕ تۄہہِ۔ تہٕ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ دِیِو اجازت۔ السلام علیکم۔